یۄس کائنات سجاونہٕ ٲس آمٕژ، تَمیُک مہراز آو صلی اللہ علیہ وسلم۔ اَسہِ چھُ پوٗرٕ کائنات ہاوُن، سٲری چھِ کیٛاہ چھِ وَنان، پیاران، منتظر، أسۍ کر وٕچھون حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اَسہِ چھُ پوٗرٕ دُنیاہَس ہاوُن۔ اور بیٚیہِ، یہِ چھُ کائناتُک مہراز۔ آفتاب، زوٗن، تارک، یِم سٲرٕے کائنات آیہِ سجاونہٕ یِہِنٛدی خٲطرٕ۔ تارکن چھِ پتہ یِنہٕ وول کُس چھُ، زوٗنہِ چھِ پتہ یِنہٕ وول کُس چھُ۔ یِمن پہاڑن، کُلٮ۪ن تام چھِ پتہ أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ۔ تو میرے محترم بزرگو، دوستو، فرموس بیٛاکھ، پتہٕ گٔیَس آواز، پتہٕ آیہِ أمِس بچس، أمِس بچس چھُ اَسہِ، وُنہِ چھُے نہٕ ژےٚ یہِ دیُن، أمِس بچس چھُ اَسہِ دیُن عتو خلق آدم، آدم سٕنٛدۍ اخلاق۔ و معرفت شیت، حضرت شیت علیہ الصلوۃ والسلام ہٕنٛز معرفت چھِ أمِس۔ و شجاع نوح، حضرت نوح علیہ الصلوۃ والسلام سٕنٛز شجاعت، یُس تٔمِس خاص صفت اوس نا، سُہ صفت چھُ أمِس دیُن۔ و مرحلت ابراہیم، حضرت ابراہیم سٕنٛز قربٲنی، یۄس تٔمِس خاص صفت اوس، سُہ چھُ أمِس منٛز ترٛاوُن۔ و فصاحت صالح، حضرت صالح علیہ الصلوۃ والسلام سٕنٛز فصاحت چھِ أمِس دِنۍ۔ و حکمت لوط، حضرت لوط سٕنٛز علیہ السلام یُس حکمت تٔمِس ٲس خاص صفت، سُہ چھُ أمِس دیُن۔ و رضا اسحاق، حضرت اسحاق سٕنٛز رضا دِنۍ۔ و بشرا یعقوب، حضرت یعقوب علیہ الصلوۃ والسلام سٕنٛز بشارت دِنۍ۔ و جمال یوسف، حضرت یوسف سُنٛد حسن چھُس دیُن۔ و شدت موسیٰ، حضرت موسیٰ سُنٛد جلال اوس نا، سُہ جلال چھُ أمِس عطا کرُن۔ و حب دانیال، حضرت دانیال سُنٛد محبت چھُ أمِس دیُن۔ و وقار یونس، حضرت یونس علیہ السلام سُنٛد وقار اوس، سُہ وِو وقار چھُ دیُن۔ و قلب ایوب، حضرت ایوب سُنٛد دِل چھُس دیُن۔ و طاعت یونس، حضرت یونس سٕنٛز اطاعت چھَس دِنۍ۔ عصمت یحییٰ، حضرت یحییٰ سٕنٛز پاک بٲزی چھَس دِنۍ۔ و زہد عیسیٰ، حضرت عیسیٰ سٕنٛز زہد چھُس دیُن۔ و لحن داؤد، حضرت داؤد سٕنٛز لحن چھُس دیُن۔ یِم نبیَن الگ الگ صفات ٲسۍ، تِم چھِ اَسہِ سٲری باعتم أمۍ سٕنٛدِس ذاتِ اقدسس منٛز جمع کرٕنۍ۔ کتہِ سا، تی چھُ وَنان، خسرو چھُ تی وَنان، یُتھُے تٔمۍ یہِ بوٗز، علامہ خسروَن فرمو، کتہِ سبز و لبِ لال و رخ زیب۔